ژےٚ کیٛازِ روٚٹتھم ملالہٕ؟ ژےٚ کیٛازِ روٚٹتھم ملالہٕ یارو؟ روٗشِتھ روزُن چھا کمالہٕ یارو؟ آ، یِم زٕ لاین چھِ ٹھیٖک۔ کیٛاہ سا یہِ خیال بیٚیہِ؟ خبر کر یی۔ مےٚ چھُ باسان، فی الحال تھاوٕ بہٕ یہِ حالس تُلتھٕے۔ ییٚلہِ یی، تَمہِ ساتہٕ لیکھٕ بہٕ پَتہٕ بیٚیہِ ہن۔ آ، تام کیٛاہ سا دِمَے بہٕ حالس بیٚیہِ ٹیب اکھ زٕ۔ السلام علیکم۔ وعلیکم السلام۔ کیٛاہ سا زاہد صٲبس آیہِ آز واریاہ کٲلۍ فرصت مےٚ نِش یِنس؟ کیٛاہ سا وَنَے، دَے میون کٔرنَے رٲچھ تہٕ رفاقت۔ آز ما چھِ ہٮ۪کان زیادٕ کٲم کار کٔرِتھ؟ تہٕ مےٚ دوٚپ أمِس نثار حٲجِس ہٮ۪مو خبرا اترا۔ ہے جان ہے کوٚرُتھ، واللہ کوٚرتھم زاہد صٲب دِل خۄش۔ گۄڈٕ تھاوے بہٕ یہِ فرد ؤٹِتھ، پتہٕ کرو أسۍ پرٛٲنۍ پٲٹھۍ دربار تہٕ کتھ باتھ۔ نسا تہٕ تَمیُک مطلب کیٛاہ گوٚو نثار حاجا؟ أسۍ ہے بچپنٕکۍ یار چھِ۔ ہتا زاہد صٲب، بہٕ تہِ کتہِ چھُس ہٮ۪کان آز گوٚب کٲم کٔرِتھ؟ بہٕ چھُسے آسان گرِ بِہِتھ، پتہٕ چھُس دِوان اکھ فردِ ٹیبا ٹیبا۔ واللہ کوٚرتھم دِل خۄش، ژٕ آکھ حظ یور۔ گۄڈٕ چٮ۪مو أسۍ چاے، پتہٕ بوزو أسۍ، أسۍ کرو تفصیٖلی کتھ پتہٕ۔ گۄڈٕ اناو بہٕ چاے ییٚمِس لٔڑکس اَتھِ۔ طوطا! طوطو! تَلا یوٗرۍ تر۔ ہے، کیٛاہ ٹاٹھے، ژےٚ کیٛاہ دوٚپُتھ کرٛٮ۪کہٕ ناد؟ ہے، اورٕ اَنتا چایہِ زٕ کپ، یہِ چھُم جٲنی یار آمُت۔ کیٛاہ ٹاٹھا؟ اورٕ اَن اَپارِ چایہِ زٕ کپ۔ کَتھ چھِ تَپھ؟ ہے، تَپھ نا روٚٹ نکھا۔ چایہِ زٕ کپ اَن، چایہِ زٕ کپ۔ چایہِ زٕ کپ ہا؟ اَہَن، اَہَن۔ اَدا ٹاٹھا۔ نیر وٲلۍ وٲلۍ۔ زاہد صٲب، چھُنہ حظ یہِ لۄکُٹ نیٚچوٗ؟ یہِ چھُ بوزان گوٚب پٲٹھۍ۔ پرٛٮ۪تھ جایہِ کریمس علاج، ہٮ۪ڈٕ ووٚن نیوٗم۔ ییٚتہِ تہِ کانٛہہ پرٛیویٹ ڈاکٹر اوس، تتہِ دینایمس نظر۔ مگر فرقا ورقا آیس نہٕ کِہیٖنۍ۔ واریاہ پریشان کوٚرنس أمۍ۔ اچھا تہٕ حٲج صٲبا، تٔمِس بٔڑِس لٔڑکس کریتھ کُنہِ جایہِ کھۄر گنڈا؟ ہتا زاہد صٲب، آسٮ۪س خۄدایَن میٲنۍ کُنہِ جایہِ جان پٲٹھۍ گرٕ تھوٚومُت تقدیٖرس لیکھِتھ۔ ادٕ ینہٕ تٔمۍ 22مِس ؤرِیس منٛز کھۄر ترٛوونم، تنہٕ لٔجِم تُلہٕ تٲج ہِش تٔمۍ سٕنٛدِ رِشتہٕ خٲطرٕ۔ بہٕ چھُس دپان، کر انہِ تٔمۍ سُنٛد رِشتہٕ؟ پریشان گژھنٕچ چھنہٕ کانٛہہ ضروٗرت، خدا کرِ چارٕ۔ زاہد صٲب، ونان کیٛاہ چھُو؟ ٲخٕر مٲلِس ماجہِ پزِ نا خیال تھاوُن، مے بچہِ گوٚو بالغ۔ مےٚ ہسا خدا کرِ سارنٕے مُشکِلن حل۔ ہے رَٹ ٹاٹھا، چیٚو چاے، یا گٔے چایَس زٕ کپ دَدَس منٛز چھٔلِتھ۔ ادا نیر ژٕ، أسۍ ہا چٮ۪مو پانے چاے۔ نیر، نیر۔ ہے چےٚ حظ چاے، زاہد صٲب۔ تُلِو حظ، تُلِو۔ مانکھ نہ حظ میون؟ خبر کیٛاہ؟ مےٚ چھُے بڑٕ جان تہٕ شریٖف گرٕ نظرِ تل، یُس سانہِ بچپنُک یار تہِ چھُ۔ مےٚ زن تہٕ توٚر نہٕ فِکرِ۔ غلام نبی ہسا۔ اہن حظ۔ آ، ژےٚ پانہٕ تہِ چھِ بڑٕ جان شخصیت۔ وۄتھو۔ ہے، تَلا یوٗرۍ تَر، یہِ نہِ اوٗرۍ، اَسہِ ہا چیٚے چاے۔ وَلہ نِو یہِ۔ رَٹہٕ رَٹہٕ نیر۔ دوٚپمَے حٲج صٲب، تٔمِس چھے اَکٕے کوٗر، بَڑٕ جان تہٕ شریٖف چھَس، کُنہِ قٕسمہٕ چھَس نہٕ کانٛہہ شِکایت۔ بِلکُل صحیح، بِلکُل زاہد صٲب، خۄدا میون تھٲینَے حظ وارٕ وَتہِ۔ ژےٚ کیٛاہ سا دیُتُتھ مےٚ زوٚن أمِس غلام نبی؟ سُہ چھُ پانہٕ تہِ بَڑٕ جان شخصیت۔ اَتھ تٔمِس کیٛاہ وَنُن چھُ؟ دوٚپمَے حظ حٲج صٲب، ژٕ کیٛاہ لوٚگُکھ سونٛچنہِ؟ ہے، کِہیٖنۍ نہ حظ چھُس نہٕ سونٛچان، یہِ تۄہہِ ہیوٗ اوس خیال آو۔ ژٕ کٔرۍ زِ اَتھ پٮ۪ٹھ حٲج صٲب صلاح مشورٕ، تہٕ مےٚ گٔے وٕنکٮ۪ن ژیر، مےٚ دِ اِجازت تہٕ بہٕ نیرَے۔ اَدٕ حظ، نیر ژٕ تیٚلہِ خۄدایَس حوالہٕ۔ نیر تہٕ خۄدا میون کٔرِنَے رٲچھ تہٕ رفاقت۔ چلو، بیٚہہ رۄبَس حوالہٕ۔ ہاے خۄداے، سُہ جنت گارِنۍ ہے زِندٕ آسہِ ہا، سۄ ما دِیہِ ہا مےٚ یَتھ وارِ منٛز یہِ۔ ییٚلہِ سۄ زِندٕ ٲس، ژٕنہٕ کٔٹ ٲسٕم نہٕ دِوان ژَٹنہٕ۔ ہاے میٛانہِ خۄداے، کر تَس جنت نصیٖب۔ آمیٖن۔ مگر چھُ مےٚ باسان، ژیرٕے گوٚو۔ طوطس وَنَے بہٕ، أسۍ نیرو گَرَے۔ طوطا! ہے طوطا، یَپٲرۍ ہا۔ مےٚ حظ چھُ باسان دۄہ ووت دُپہر، 12:30 آسن بجمژٕ۔ وۄتھ نیرو ہا، اکھ پرو نٮ۪مازِ سجدہ، بیٚیہِ کھٮ۪مو گرِ بتہٕ۔ اسہِ کُس انہِ یور؟ وۄتھ أسۍ ہا نیرو۔ او نیرو ہا گرٕ۔ اچھا وۄتھ، وۄتھ۔ نیر۔ نٮ۪مازِ سجدٕ تہِ دیُت، بتہٕ پھوٚل تہِ کھیوٚو، ہا؟ وۄنۍ گژھِ آسُن تمٲکۍ دام ضروٗری۔ گۄڈٕ اناے بہٕ طوطس اَتھِ جِجیٖرٕ یوٗرۍ۔ طوطا! طوطو! ہے، تَلا ہور تار تہٕ جِجیٖر۔ بتہٕ پھوٚلا کھے یا سَپہِ ہا اَمہِ تمٲکۍ دام سۭتۍ۔ ہے، اَنو جلدی۔ رَٹ ٹاٹا، یہِ گٔے جِجیٖر۔ بیٚہو وَلا حالَس یَتُتھ۔ کیٛاہ ٹاٹا؟ یَتُتھ بیٚہو حالَس مےٚ نِش۔ پانَس کھیوٚتھا بَتہٕ پھوٚل؟ ہے، پانَس کھیوٚتھا بَتہٕ؟ ہے، کیٛاہ ٹاٹھا بَتہٕ؟ ہے، بَتہٕ، بَتہٕ کھیوٚتھا پانَس؟ بَتہٕ، بَتہٕ کھیٚیَم ٹاٹھا۔ اچھا۔ السلام علیکم۔ وعلیکم السلام۔ وۄتھ بیٚہو ژٕ اَپارِ، ییٚمِس ترٛاو پٔژھِس جاے۔ وَل سا بیٚہہ سا یَپٲرۍ پَژھا۔ تُہۍ ٲسِو ٹھیٖک؟ بس ٹھیٖک، اَصٕل پٲٹھۍ۔ اچھا، تہٕ گُلفام صٲب چھُم نہٕ نظرِ گژھان کینٛہہ، خبر کَتہِ چھُ؟ ہسا تٔمِس گُلفام صٲبَس ووٚنمُت سا زُو تہٕ جان۔ سُہ چھُم نیران صُبحٲے بانٛگہِ، شامنَس چھِ اَژان ژانٛگہِ۔ اچھا، تہٕ پَتہٕ کیٛاہ سونٛچ یَتھ یَوٕ کِس مسلَس؟ تَتھ مسلَس ہسا؟ اَہَن حظ۔ یہِ چھِ سٲنۍ خۄش قسمتی، اگر اَسہِ غلام نبیُن گرِ رِشتہٕ گژھِ۔ وٕچھ تہٕ کیٛاہ گوٚو جان، تیٚلہِ گوٚو وٕچھُن دۄہ تہٕ کَرُن بسم اللہ۔ یۄس کٲم وقتس پٮ۪ٹھ گٔے، سۄے چھِ پنٕنۍ۔ ییٚلہِ أسۍ وقتس قدر کرو، وقت کرِ اَسہِ پانے قدر۔ ہتا زاہد صٲب، تیٚلہِ کٔرۍ زِ کٲم، آتھوارِ دۄہ روزِ سکھرِتھ، أسۍ گژھو أمِس غلام نبیُن گرٕ۔ تہٕ وٕچھ تہٕ کیٛاہ گوٚو جان۔ حظ حٲج صٲب، مانکھ نا میون؟ خبر کیٛاہ؟ أسۍ گژھو پرٛٲنۍ پٲٹھۍ أمِس دۄن سایکلن کٮ۪تھ أمِس غلام نبیُن گرٕ۔ مےٚ چھُ باسان تی روزِ ٹھیٖک۔ یِمن گاڑٮ۪ن پٮ۪ٹھ ما چھُ کانٛہہ بروسہٕ؟ تیٚلہِ روزِ پگاہ آتھوارِ دۄہ سکھرِتھ۔ بہٕ یِمے تپٲری۔ چلو ٹھیٖک چھُ، تہٕ بہٕ نیرے، مےٚ گوٚو ژیر، دِ مےٚ اجازت، بہٕ سمکھے پگاہ آتھوارِ دۄہ 11 بجے۔ چلو ٹھیٖک حظ چھُ۔ چلو، السلام علیکم۔ السلام علیکم۔ گۄڈٕ کیٛاہ سا دِمے بہٕ نظر، یِمو کیٛاہ کاغذ ورقہ چھُ تھوٚمُت یہِ ہسا۔ یہِ چھِ پاور بِل۔ پاورا وارا چھِنہٕ وٕچھان أسۍ کینٛہہ، بہٕ تھاوٕ یوکُن یہِ بِل۔ السلام علیکم۔ وعلیکم السلام۔ السلام علیکم۔ ٹھیٖک پٲٹھۍ، صحت اوس ٹھیٖک؟ ٹھیٖک چھِو؟ اَصٕل پٲٹھۍ، ٹھیٖک پٲٹھۍ۔ تُہۍ چھِو حظ ٹھیٖک؟ اَہَن حظ، غلام نبی، تُہۍ چھِو حظ ٹھیٖک پٲٹھۍ؟ پٲٹھۍ حظ، ٹھیٖک پٲٹھۍ۔ میانٮ۪ن دوستن چھِ واریاہ کٲلۍ گاش پھوٚلمُت آز یَتھ شہرس۔ ہتہٕ حظ غلام نبی، چانٮ۪ن کتھن چھا جواب؟ چانہِ کتھٕ چھِ واریاہ سنہِ آسان۔ ہے، أمۍ سٕنٛز کتھٕ گٔے غلام نبیُن دۄہے معنی دار۔ یِمن چھا کٲنٛسہِ نِش جواب؟ کیٛاہ حظ وَنہٕ؟ واللہ کھوٚتُم تُہنٛدِ یِنہٕ سۭتۍ قبلہٕ کِنۍ اختاب۔ بہٕ ناچیز کِتھ کٔنۍ پیوسو تۄہہِ آز یاد؟ فرصت کِتھ کٔنۍ آیہِ تۄہہِ آز یور یِنس؟ ہتہٕ حظ غلام نبی، دراصل چھِ کتھ یِتھ کٔنٮ۪تھ، نثار حٲجِس چھِ لڑکہٕ ہن گُلفام صٲب، 21، 22 وُہر چھِ سُہ۔ تہٕ ژےٚ تہِ ٲسٕے مۄختہٕ کورِ ہن، مےٚ حظ دپیو یِمن کرو پانہٕ ؤنۍ رِشتہٕ۔ تس زاہد صٲبا، کوٗر حظ چھِ خانٛدر وانٕے ژوٚٹ، 10 یِن 10 گژھن، کم از کم گژھِ نثار حٲج تہِ کتھ کرُن۔ بِلکُل کرِ نہٕ کیٛازِ، یہِ کیٛاہ آمُت أسۍ چھِ، أسۍ کَمہِ خٲطرٕ چھِ آمٕتۍ؟ صحیح، کم از کم أمۍ سٕنٛز مرضی تہِ آسٕنۍ، یہِ گژھِ کتھا وتھا کرُن اَتھ۔ ہتہٕ حظ غلام نبی، ییٚلہِ کوٗر گوٚبُر شرمدار آسہِ، تِم کتہِ ونن پتہٕ مٲلِس، "اسہِ کٔرِو خانٛدر"؟ اس لیے کوٚر اسہِ زاہد صٲبن تہٕ مےٚ پانہٕ ؤنۍ صحیح، أسۍ آے توے ژےٚ نِش۔ تۄہہِ ٲسوٕ یہِ مۄختہٕ کوٗر بڑٕ شریٖف، یہِ تہِ چھِ مےٚ باسان قریب قریب میٲنِسٕے أمِس گُلفام صٲبنہِ وٲنٛسہِ۔ 20، 21 آسہِ یہِ تہِ۔ مےٚ دوٚپ، یِمن کرو أسۍ پانہٕ ؤنۍ رِشتہٕ۔ غلام نبی، بہٕ وَنہٕ خۄدٲیی کَتھ۔ وٕچھ حظ، کوٗر تہٕ گوٚبُر ییٚلہِ 21، 22مِس ؤرِیَس منٛز گٔے، بے شک۔ جان تہٕ بہتر گژھِ تِمن رِشتہٕ کرُن۔ یِہوٚے چھِ خانٛدرٕچ اصل ایج۔ تہٕ نتہٕ چھِ کران لیٹ میریج، سُہ گوٚو بکواس۔ صحیح کتھ چھِ۔ یہِ چھِ زندگی ہُنٛد سوال۔ بہٕ پرٛژھٕ أمِس مۄختہٕ کورِ، وٕچھو تٔمۍ سٕنٛز رایا کیٛاہ آسہِ۔ ٲخٕر آسہِ تٔمۍ سٕنٛز زندگی ہُنٛد سوال۔ راے پرٛژھُن حظ چھِ غلام نبی صٲب جان کتھ۔ راے چھِ تِمن ضروٗری پرٛژھٕنۍ۔ اہن حظ۔ تتھ کیٛاہ وَنُن چھُ؟ یہِ ہسا یہِ۔ تٔتھۍ منٛز چھِ تِہٕنٛز بجٲیی۔ تُہۍ کٔرۍزیو پانہٕ ؤنۍ صلاح مشورٕ تہٕ اَسہِ دِ اِجازت تہٕ أسۍ نیرو۔ أسۍ یِمو پگاہ تورے۔ نیٖرِو۔ اَدٕ حظ، السلام علیکم۔ چلو، السلام علیکم۔ السلام علیکم۔ ہے، زاہد صٲب، بہٕ اوسُس تُہنٛدے گرِ۔ اچھا۔ تِمو دوٚپ، ژٕ گژھ بازر تامَتھ۔ اچھا۔ اَسہِ اوس نا أمِس غلام نبیُن گرٕ گژھُن۔ آ، بَڑٕ جانٕے گوٚو۔ آ، وَلہٕ کھَس پٔتۍ کِنۍ، تیٚلہِ نیرو أسۍ وٕنکیٚنَس۔ چلو، ٹھیٖک چھُ، پَکھ۔ اَدٕ ژٕ۔